حالانکہ خۄداے پاکی قسم ماحول ووت یوٗت کٔشیٖرِ ہُنٛد خراب، یوٗت ووت ماحول کٔشیٖرِ ہُنٛد خراب. اوترٕ چھُس بہٕ فیس بُکَس وٕچھان ویٖڈیو پٔتمہِ ہفتہٕ، سرینگرُک چھا واقع، بارہمولہُک چھا واقع، بڈگامیُک چھا واقع، واللہ عالم. بوے چھُ کران پنٕنہِ بیٚنہِ خانٛدر، سوٗزُن پنٕنِس گرس. یی چھُ کٔشیٖر ہُنٛد طٔریٖقہٕ تہٕ یی چھُ عالم اسلامُک تہٕ پوٗرٕ دُنیاہُک طٔریٖقہٕ. پنٕنہِ حیثیت مُطٲبِق چھُنہٕ سُہ چیٖز سوٗزمٕتۍ سۭتۍ، حالانکہِ تۄہہِ چھو سارنٕے پتہ ییٚتٮ۪ن آسن یتھ مجلس منٛز تِم نفر تہِ بِہِتھ یِمو پنٕنہِ نیٚچوٮ۪ن خانٛدر کوٚر، ییٚلہِ پتہٕ کوٗر وٕچھنہِ چھِنا تور گژھان، تَتہِ چھُ یِہوے کلمہٕ پَرن وول ییٚمہِ کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پوٚر، ییٚمہِ کایِنات کِس پیغمبر علیہ الصلوۃ والسلامس پٮ۪ٹھ ایمان اوٚن، یُس بظٲہر تہجد گُزار تہِ چھُ آسان، یُس بظٲہر نماز گُزار تہِ چھُ آسان، یُس بظٲہر مسجد بٲنگ تہِ چھُ آسان، مسجد امام تہِ آسان، بٔشتی زیُٹھ تہِ آسان، ماشاء اللہ ریش تہِ چھَس آسان، سُنت مُطٲبِق تہِ چھُ بظٲہر زندگی گُزاران، یہِ چھُ أمِس کورِ وٲلۍ سُنٛد گرٕ گژھان، اَتہِ چھُ أمِس کورِ مٲلِس وَنان، دَپان چھُس ڈاٹھیا کوٗر تھٲیزن چھٔلِتھ ؤلِتھ نِمون أسۍ پانے، یہِ چھُنا وَنان. مگر ییٚلہِ پَتہٕ یہِ کوٗر چھَنا یِوان گرٕ، کُنہِ وِزِ چھِ آسان کانٛہہ غریٖب کوٗر، یہِ چھَنہٕ زیادٕ سازو سامان أمِس اَنان اور، پَتہٕ چھُ أمسٕے ییٚمۍ نہ کالہٕ ووٚن أمِس کوٗر تھٲیزن چھٔلِتھ ؤلِتھ نِمون أسۍ پانے، أمسٕے چھےٚ پَتہٕ ڈیکَس گِنٛدنہِ کھژان، أمسٕے چھُ پَتہٕ بٕتھِس وۄزُل نار ہیوٗ بُتھ گژھان. کیازِ تَوَے اوس کایِناتُک پیغمبر جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم حدیث قۄرانہِ پاکٕچ آیت خۄطبَے نِکاحس منٛز پَران، یا ایُہا الذین آمنوا قولوا قولا سدیدا، اے مُسلمانا زبانا کٔرزِ پوٚز استعمال، یہِ نہ کال أمِس وَنکھ کوٗر تھٲیزن چھٔلِتھ ؤلِتھ نِمو أسۍ پانے، پَتہٕ یی کَمٕے سامانَتھ چون گرٕ پَتہٕ کھژی ڈیکَس گِنٛدِ، یہِ چھُنہٕ مُسلمٲنی. مُسلمان چھُ زبانہِ ہُنٛد پۄختہٕ آسان، یہِ دی گردن مگر زبان دی نہٕ. أمۍ ووٚن أمِس کالٕچ تھٲیزن چھٔلِتھ ؤلِتھ نِمہٕ بہٕ پانے، پَتہٕ کوٚت چھِ یِم سٲنۍ دعوت گژھان، پَتہٕ کوٚت چھِ یہِ سٲنۍ زبان گژھان. أمۍ میٲنۍ دوستن، میٲنۍ بٲے، أمۍ میٲنۍ ٹٲٹھ، أمۍ سوٗز پَنٕنۍ بیٚنہِ أمِس خانٛدارَس سۭتۍ، معاملہٕ ووت یوٗت یوٗت گٔے لڑٲے لڑٲے لڑٲے، أمِس آیہِ پامہٕ دِنہٕ، پَتہٕ چھِ أسۍ تِم پامہٕ تہِ دِوان یِم نہٕ ییٚتٮ۪تھ مسجد منٛز بیان ہٮ۪کو کٔرِتھ. أمِس کیاہ کٔرٕکھ کٲم، یا زبردست ستووُکھ، زبردست ستووُکھ، ستاوان ستاوان ووت معاملہٕ یوٗت، أمِس دیُت خانٛدارن نار، نار دِوان دِوان، اگر نہٕ أمۍ سُنٛد بوے ٹایمس پٮ۪ٹھ واتہِ ہا أمۍ سٕنٛز کھیلٕے گٔیے ختم، توتہِ چھےٚ 60% باڈی مۄکلیمٕژ، کٔژ 60% باڈی مۄکلٲمٕژ. أسۍ چھِ تَوے وَنان، أسۍ ٲسۍ تَوے وَنان، ییٚلہِ دِوان چھِنا پَنٕنہِ زِندگی أسۍ نظر، خۄدایہِ پاکی قسم سٲنۍ زِندگی چھےٚ زبان اکھ، عمل بیاکھ، کَتھ اکھ، عمل بیاکھ. ییٚتہِ چھُنا کٔشیٖر ہِنٛدۍ مُسلمان، کٔشیٖر ہِنٛدۍ مُسلمان یِم بظٲہر کلمہٕ پَرن وٲلۍ تہِ چھِ سٲری أسۍ، أسی مُسلمان، أسی کلمہٕ پَرن وٲلۍ، أسی نٮ۪ماز پَرن وٲلۍ، پَنٕنہِ جوان ہُنٛد سودا کران، یا چھُنا کران؟ اَسہِ کوٚر نہ پَنٕنٮ۪ن جوان ہُنٛد سودا؟ تَوے اوس شٲعر وَنان، دَپان اوس سنٛبھل کے چلنا یہ شہر اُکابوں کا ہے، سنٛبھل کے چلنا یہ شہر اُکابوں کا ہے، یہاں سینے سے لگا کر کلیجے نکال لے. ییٚتہِ کرن بظٲہر سلام تہِ، ییٚتہِ کرن بظٲہر نالمُت تہِ، ییٚتہِ کرن بظٲہر اتھواس تہِ، مگر أنٛدری آسہِ أمِس دِلس منٛز کیُل، یہِ کیازِ کران ترقی، ییٚمۍ کیازِ یپٲرۍ، ییٚمۍ کیازِ أنۍ گاڑِ، ییٚمۍ کیازِ بنٲے بنٛگلہٕ، ییٚمۍ کیازِ بنٲے مکان تہٕ دُکانہٕ، ییٚتہِ ما أزے حسدٕ کہِ نارن چھِ أسۍ ؤلۍمٕتۍ، حالانکہِ أسی پَنٕنٮ۪ن جوانن ہُنٛد سودا کران پونٛسو موٗجوٗب، پَنٕنٮ۪ن جوانن ہُنٛد سودا کران شراب بٲتلہِ موٗجوٗب، اَسہِ ما روٗز وٕنکیٚس زبان. حالانکہِ یُتھ ووت موقعہٕ پَتہٕ خۄدایے پاکی قسم، ییٚلہِ عموٗمی طور یِم کامہِ چھِنا گژھان، پَتہٕ چھَنہٕ یِوان بدنیو ٹاس کینٛہہ، نیک تہِ چھِ أتھۍ منٛز پھسان. نومبر 2 نومبر 2018 اخبار پٔرزیو تامِل اِرشاد، اَسہِ ما پوٚر، ییٚلہِ أسۍ پَرو نہ اخبار تیٚلہِ پَرو سپوٹٕس پیج، پٔتِم پیج، اَصٕل چھِنہٕ أسۍ پَرن وٲلۍ. نومبر 2 2018 چھُ تامِل اِرشاد اخبار، تَتھ منٛز چھِ مےٚ خبر پٔرمٕژ، مُلکِ شامَس منٛز گٔے کٲم، امریکہ چھُ کران مُلکِ شامَس حملہٕ. کیاہ چھُ کران امریکہ؟ چھُ مُلکِ شامَس حملہٕ کران، حملہٕ کران کران چھُ، اَتہِ واریاہ جانُک سُہ نۄقصان گژھان. پَتہٕ کٔڑٕکھ اجتِمٲعی قبرِ منٛز 1500 لاشہٕ، اجتِمٲعی قبرِ منٛز آیہِ کَڑنہٕ کۭژاہ لاشہٕ؟ تۄہہِ چھو سارنٕے پَتہ شامَس منٛز چھُ اکثر بیشتر لۄکٕٹۍ لۄکٕٹۍ جوان شہید گژھان، چھنہٕ حظ؟ خۄدایے پاکی قسم، میمبر ییٚتٮ۪تھ چھُ میمبر رسول صلی اللہ علیہ وسلم مسجد پاکَس منٛز، ییٚلہِ خبر پٔرٕم نہ، وللہ پیوٚو مےٚ سُہ وقت یاد، اَکہِ دۄہ چھُ جُمعہ پَرنہِ درٛاوُن، اَتہِ جُمعہ پَرنہٕ نٮ۪بر کِنۍ چھُس مسجد پاکَس جامعہ
اتہ وچھم کی بچہ پران مسجد پاکس مز نال اخ موشہ پنس گوبرس ونان دپان چھس گوبرا تلا ست ات مسجد پاکس مز ات پر نعت شریف ہم اندرم دد بل خدائے پاکستان پیوں برابر یہ کت یاد مے دو اللہ امن تسان جوان ات کڑھ بچہ کڑ تسن ماج تسن اولاد یہ کیا گومت اس کمائی چھ اتن عزت خدائے پاکی قسم یہ کمو تیس ونکس ونکس مول محفوظ کی ونکس بزرگ محفوظ ونکس جوان محفوظ کی کم سندس گرس منس کم سندس گرس منس چین کم سندس گرس منس آفیت نیچو مول ونکس نیچوس کھوچان خبر ٹاس من دے اوتر ون دن یہ نتن میون نیچو جماعت ست بہ چھس نمس بےزتی کرنس بہڑا کھرو تل تجم تجم میز مے دوپ یوت ووتا موقع مول ونکس نیچوس یسان بےزتی بہڑنس کران پتہ پیوم واقعہ یاد حضرت مفتی شیخ الحدیث مفتی نذیر احمد قاسمی دامت برکات العالیہ اللہ تعالیٰ کرنک عمر تہ علمس برکت یونیورسٹی بیان کر بہت تھی دپان حج کرنے اسس گومت کن عمرہ کرنے دپان فون چھیر پہ نوان اتم کران فون السلام علیکم مفتی صاحب وعلیکم السلام دپان تم دپ حضرت کت تشریف فرما مے دس بہس مقامی ابراہیم بروہ کس حس جائے ہے ورو سی کس جائے دپان حضرت گزارش مے دس فرمایو دپان تلک نا پن دست مبارک تھوت دعا کرو دپان مے دپ امس ما نیچو کان بے روزگار یہ دپن تمس گھس روزگار سوز مے دپ بیمار آس کان تو بیمار گھس شفا مل تنگ دست آس تنگ دستی گھم دور گھن دپان مے دس کیا دعا کر دپان سم تور ونان بج زو مسلمانو کت وت حالت ونکس روو اس گرن من سکون تو چین آفیت دپان سم ونان تور دپان مفتی صاحب نیچو گوم نافرمان اللہ تعالیٰ گھس گال یہ سولاد آمس خطر یہ مول ونان ڈاکٹر اگر کن بیمار گھان دپان ڈاکٹر صاحب میون روم روم لگن امس مگر یہ گھس بچہ مگر یہ نافرمانی گئی یل سکون مکلو یل چین تو آفیت مکلو ونکس پنس مالس برداشت پن نیچو تہ دپان اخم ونان مفتی صاحب فونس پہ تتھی فرمت دپان تم ون مفتی صاحب مے دت اجازت بہ دفا پنہ کور زہر دپان مے دس کیا دپان ہے مانے یہ وی کیا ون انسان تو کیا بوجھ تم حالات تم فون خدائے پاکی تم فون بیان ہوں مسجد مز کر بیان بیان تو روز واز بوزن وولا تہ رود نو ون کنن ہند عیاشی موجود